اسہِ وٲژ یہِ کٲم، مےٚ وٲتۍ تقریٖباً 7 ؤری یہِ کٲم کَران. اَسہِ اوس مول تہِ کَران، تٔمۍ سُنٛد بٕڈبَب تہِ اوس کَران، تہٕ اَسہِ چھُ وَرٲثی یہِ کار. خبر کَتھ 7 ؤری چھِ گٔمٕتۍ اَسہِ یہِ کار کَران، تہٕ وۄنۍ چھِ أسۍ تہِ کَران. یہِ چھُ کُلوٗ شال دُسہٕ، تہٕ بیٚیہِ چھُ گژھان اَسہِ یِم شِکارو سٹور یِم لٔڑکِیَن ہٕنٛدۍ خٲطرٕ وولَس منٛز یِم آسان، یِم چیٖز چھِ گرم آسان وَندٕ خٲطرٕ نہٕ بَڑٕ بہتریٖن. أتھۍ چھِ زیادٕ پَہمَتھ اَسہِ ڈِمانٛڈ گژھان. بہارَس منٛز چھِ ہٮ۪کان أسۍ کاٹَن کَپُر بٔنِتھ، تہٕ تَتھ چھِ گژھان بہارَس منٛز، تہٕ بیسِکٔلی چھِ أسۍ بہارَس منٛزٕے یہِ اَصلی مال بَناوان یِمَن بہار کٮ۪ن رٮ۪تَن. پَتہٕ چھِ أسۍ یہِ شَہر والان، اَتھ چھِ پرٛٮ۪س کَران، رنٛگ دِوان، تہٕ تَمہِ پَتہٕ چھِ یِمَن پٔتمٮ۪ن اکتوٗبر نَومبر دَسمبرَس منٛز چھِ اَصٕل اَسہِ خٔریٖدٲری اَتھ گژھان. بیٚیہِ یُس یہِ خام مال، خام مالُک تہِ گژھِ اَسہِ آسُن ییٚتہِ کانٛہہ ڈِپو کٔشیٖرِ منٛز، یوٚتَتھ أسۍ گژھو آرام سان مال ہٮ۪کہٕ ہاو أنِتھ. تہٕ بیٚیہِ ییٚمہِ ساتہٕ گۄڈٕنٮ۪تھ ٲسۍ ییٚتہِ کَران لگ بگ گَرٕ 500، پَتہٕ ییٚمہِ ساتہٕ اَتھ کارَس تھوڑا سا کٔمتی گٔے، تہٕ وٕنکٮ۪س چھِ أسۍ 5-10 گَرٕ کَران یہِ کار، تہٕ باقٕے ہیوٚکھ نَفرو ہیوٚکھ کار ترٛٲوِتھ. نَتہٕ اگر اَتھ کارَس بوٚد بوٚد لَگہِ ہے، اَمہِ خٲطرٕ ہیٚکہِ ہن تیٚلہِ بیٚیہِ تہِ نَیہِ سِرِ واریاہ نَفر یِتھ. گوٚو نَیہِ سِرِ چھُنہٕ ہٮ۪کان کٲم اُکنَتھ کٔرِتھ کینٛہہ، تِم دَپان نہ اَسہِ چھُنہٕ بٮ۪نِفِٹ مِلان کینٛہہ، تہٕ بیٚیہِ چھِ أسۍ ہینٛڈ لوٗمٕے چَلاوان، نہ کہِ پاوَر لوٗم. یِم دُکانَن پٮ۪ٹھ اَکثر نَفر گژھان چھِ، یِم چھِ دَپان پرٛٮ۪تھ کُنہِ چیٖزَس یہِ چھُ کَشمیٖری، یہِ ہَسا چھُ اَتھُک بَنومُت، یہِ ہَسا چھُ ووٗل، مگر یہِ چھُ آسان لٔدیانہِ ہُنٛد، بیٚیہِ پاوَر لوٗمَن پٮ۪ٹھ بَنٲیِتھ. تہٕ لُکَن پَزِ ییٚمہِ ساتہٕ دُکانَس پٮ۪ٹھ گژھن تَمہِ ساتہٕ وٕچھُن کَرُن مال کُس کیٛاہ چھُ، کٲشُر مال کیٛاہ چھُ یا نیٚبرِ مال کیٛاہ چھُ، اَتھ منٛز گژھن تِم پوٗرٕ پٲٹھۍ شِناخت کَرٕنۍ. تہٕ بیٚیہِ پَزِ تِمَن اَکثر یِم دُکاندار یا باقٕے ڈیٖلَر اَمِکۍ چھِ، تِم گژھن نہٕ اَتھ سۭتۍ کَرٕنۍ یہِ سَمجھوت کینٛہہ، تِم گژھن اَتھ کامہِ وۄتھٕ پَو دِنۍ، نہ کہِ نیٚبرِم یُس پاوَر لوٗم چھُ لٔڑیان چھُ مال یِوان چھُ، پَتہٕ چھِ تَتھ کٲشِر لیبَر لاگان، یہِ ہَسا چھُ کٔشیٖرِ منٛز بَنومُت، سُہ چھِ یِم کَران بوٚڑ بارٕ ظُلُم اَسہِ سۭتۍ. اَتھ پٮ۪ٹھ بَنہِ ہینٛڈلوٗمَس پٮ۪ٹھ اَتھ سۭتۍ بَناوُن چھِنہٕ اَسہِ کَپُر، اَتھ ہٮ۪کو أسۍ پھٮ۪رَن بَنٲیِتھ، کوٹ بَنٲیِتھ، فِراک یَزار بَنٲیِتھ، تہٕ پھٮ۪رَن یِم چھِ ییٚتہِ تہِ ہٮ۪کان کٔشیٖرِ منٛز اِستعمال گٔژھِتھ، تہٕ کٔشیٖرِ نٮ۪بَر تہِ چھِ ہٮ۪کان اِستعمال گٔژھِتھ پرٛٮ۪تھ کُنہِ سِٹیٹَس منٛز. ییٚمہِ ساتہٕ ٹُویٖٹَس چھُ زیادٕ گژھان اَسہِ نٮ۪برٕ ڈِمانٛڈ، اَتھ چھِ اَکثر بَناوان یِم کوٹ یا چھِ کینٛہہ پوتلون بَناوان نہ وٕشنیرٕ خٲطرٕ، یِم یِم چیٖز چھِ ہٮ۪کان اَتھ بَنٲیِتھ، لٔڑیٖز تہِ تہٕ مَرٕد تہِ دۄنوٕنی کَپُر چھِ ہٮ۪کان بَنٲیِتھ. یہِ ہٮ۪کو أسۍ رَفلہِ منٛز تہِ بَنٲیِتھ، پالی ووٗلَس منٛز تہِ بَنٲیِتھ، تہٕ ووٗلَس منٛز تہِ یُس ییٚمہِ قٕسمٕچ ڈِمانٛڈ آسہِ اورٕ یی تَتھ منٛز چھِ ہٮ۪کان أسۍ بَنٲیِتھ، مگر اَتھٕ سۭتۍ نہ کہِ پاوَر لوٗمَس پٮ۪ٹھ چھُنہٕ کینٛہہ. تہٕ بیٚیہِ چھِ اَسہِ بَناوان کِرٛوَل، یُس کِرٛوَل ییٚتہِ چَلان چھُ، یُس نہٕ مارکیٹَس منٛز کَپُر بَنان چھُ، مگر أسۍ چھِ بَناوان، مگر مارکیٹِنٛگ چھِنہٕ اَسہِ تَتھ گژھان
कह पावर लोम नीश अन सख सोन द्रोग पहम तथि बारस मे अस नीश हम न